ییٚلہِ آواز گژھِ رب العالمین سٕنٛدِ طرفہٕ، ؤنِو، لمن الملک اليوم؟ ؤنِو، آز کٔمۍ سٕنٛز چھِ حقیٖقی بادشاہیت؟ ؤنِو، کٔمۍ سُنٛد حُکم چھُ چلن وول؟ ؤنِو، کُس چھُ آز پننہِ دربارٕ فٲصلہٕ کرن وول؟ ییٚلہِ تُہۍ شرح پٔرِو بلا لحاظ مسلک و جماعت، تتہِ چھُ ہٲیِتھ سارنٕے اولین و آخرینن آسن پننہِ گردٕ جُکٲیِتھ، پننٮ۪ن گردنن آسن بۄن کُن ترٲیِتھ، گردن آسنکھ بۄن کُن جُکِتھ، سٲری آسن یتھ تھرِ منٛز۔ واے، مے گوٚژھ نہٕ اتھ سوالس جواب پرژھُن پروردگار۔ اولین و آخرین آسن جمع، رب العالمین کرِ سوال، لمن الملک اليوم؟ ؤنِو آز کٔمۍ سٕنٛز بادشاہیت؟ تۄہہِ اوسوٕ وُنیُک تام فلٲنِس پٮ۪ٹھ بھروسہٕ، فستٲنِس پٮ۪ٹھ دروس، اس کا چلنے والا ہے، اس کا چلنے والا ہے۔ آج یہاں پہ کسی کی چلنے والی نہیں ہے۔ ؤنِو آز کُس چھُ حقیقی بادشاہ؟ کوئی جواب دینے کی صلاحیت اور طاقت نہیں رکھتا ہوگا۔ پانے دی رب جواب، للہ الواحد القہار۔ آز چھُ أکۍ سُنٛدُے چلوُن، یُس واحد تہِ تہٕ قہار تہِ۔ واحد تہِ تہٕ